Breaking news, breaking news. حُسینی لشکر علیہ السلام کیٛاہ کران؟ بِہِتھٕے چھُ وٕنکیٚنَس۔ یَتھ دِیِو شیر رَژھا اَکھ، شیر رَژھا اَکھ دِیِو۔ یہِ واتو یِمَن نقلی توحیٖدَن تام۔ اے بوے ہا موٗدوٗ نقلی توحیٖدو، بوے ہا موٗدوٗ نقلی توحیٖدو، بوے ہا موٗدوٗ نقلی توحیٖدو۔ او نقلی توحیٖدو، آز ہا موٗدوٗ تۄہہِ بوے۔ میانیو بایو، یُس تُہۍ سکریٖنَس پٮ۪ٹھ یہِ فوٹو چھِو وٕچھان، أمِس چھُ ناو عبداللہ بِن فہد بِن عبداللہ بِن عبدالعزیز بِن جلوائی السعود۔ تَلہٕ درٛاو یہِ یہوٗدۍ۔ میانیو بایو، یہِ درٛاو تَلہٕ یہوٗد۔ میانیو بایو، میانیو بایو، میانیو بایو، یہِ چھِ رایل فیملی سۭتۍ تعلق تھاوان۔ میانیو بایو، أمۍ سٕنٛز ڈیتھ گٔے 25 نومبر 2025۔ میانیو بایو، کَتہِ موٗد یہِ؟ یہِ موٗد UK منٛز، یونایٹڈ کنگڈمس منٛز۔ میانیو بایو، لکشری ہوٹلس منٛز موٗد یہِ، میرایٹ ہوٹل کینسنگٹن۔ میانیو بایو، اَتہِ موٗد یہِ باتھ روٗمس منٛز۔ یارا، أمِس دوٚپُکھ، أمۍ ہسا چھِ خودکشی کٔرمٕژ۔ میانیو بایو، تَتہِ پٮ۪ٹھ وٕنیُک تام گوٚو أمِس انویسٹِگیشن۔ ییٚلہِ آز انویسٹِگیشن گٔے، میانیو بایو، اَتہِ نَنان أمۍ اوسمُت چوٚمُت الکوہل، شرابا اوسمُت أمۍ چوٚمُت ییٚتہِ پٮ۪ٹھ ہور تام۔ میانیو بایو، بیٚیہِ اوسمُت أمۍ کوٚرمُت ڈرگ۔ آز آو أمۍ سُنٛد رپورٹ۔ بویا موٗدوٗ نقلی توحیٖدو، بویا موٗدوٗ نقلی توحیٖدو۔ او، تہٕ یہِ چھِ أتھۍ رایل فیملی سۭتۍ تعلق تھاوان، أتھۍ رایل فیملی سۭتۍ۔ اَمہِ سۭتۍ چھِ کلیئر گژھان یِمن کوٗتاہ چھِ شرابس تہٕ ڈرگس سۭتۍ، میانیو بایو، رشتہٕ۔ میانیو بایو، أتھۍ فیملی چھِ ونان سٲنۍ نقلی توحیٖد، یِمن چھُ گوٚنڈمُت دستار ذاتِ پاکہِ ربِ ذوالجلال حضرت اللہ جل شانہ۔ میانیو بایو، بیٚیہِ چھِ مےٚ اَتہِ یِم نقلی توحیٖد آسان، یِم نقلی مولوی آسان ونان، یِم چھِ آسان یِمن سعودی عربی کٮ۪ن بادشاہن کران، میانیو بایو، یِم چھِ آسان یِمن کران سپورٹ۔ میانیو بایو، تُہۍ وٕچھِو یِم کٕم کار چھِ کران، یِم کِتھ کٔنۍ چھِ مران۔ میانیو بایو، توے چھُسو بہٕ ونان، یہِ واتنٲیِو نقلی توحیٖدن تام، حُسینی لشکر علیہ السلام، واتنٲیِو یہِ نقلی توحیٖدن تام۔